اسہِ گژھِ شاید دُنیٲوی طور کمزوری۔ حدیث بوٗزِو تُہۍ گوٚبرۍ میٲنۍ۔ بہٕ چھُس وُنہِ کران شرح، مےٚ مۄکلن نہٕ تِم پانٛژھ شعبہٕ۔ بہٕ چھُس شرح کران، اسہِ پٮ۪ٹھ چھُ علم حٲصِل کرُن فرض۔ صحابو کوٚر اتھ پٮ۪ٹھ عمل، تِم گٔے ابدالآباد۔ أسۍ گٔے دیٖن تراوان پسہِ پُش، أسۍ گٔے ذلیل تہٕ بہت ہونے کے باوجود ہمارے گھروں میں بے قراری پائی جاتی ہے، ہمارے گھروں میں بے سکونی نظر آتی ہے، ہمارے گھر ویران نظر آتے ہیں۔ بہت کچھ ہونے کے باوجود ہمارا اولاد ہم سے روٹھا ہوا نظر آتا ہے، بگڑا ہوا نظر آتا ہے، نافرمان نظر آتا ہے۔ آپ کو لگتا ہے کہ شاید بڑا آفیسر بنانے سے میں نے اپنی ذمہ داری نبھائی، اپنی ذمہ داری کا حق ادا کیا؟ قطعاً واللہ، قطعاً واللہ۔ یُس یہِ قرآن نٲدِل آو کرنہٕ، یُس یہِ قرآن ییٚتھۍ رٮ۪تس منٛز یُس اسہِ پٮ۪ٹھ سایہِ تراون وول، پروردگارا، اسہِ واتناو ماہِ رمضانس تام۔ پروردگارا، اسہِ واتناو ماہِ رمضانس تام۔ پتہٕ لیکھ تِمن خۄش بختن اندر یِمن ماہِ رمضان ژٕ قبوٗل کرکھ، یِمن ماہِ رمضانُک اجر و ثواب ژٕ عطا کرکھ، یِمن ماہِ رمضانُک شفاعت ژٕ نصیب کرکھ۔ اسہِ تہِ لیکھ زِ تِمن اندر۔ فرماوان، ہدی للناس، یہِ چھُنہٕ خاص ذٲژ خٲطرٕ یہِ دیٖن، یہِ چھُ الناس۔ یہِ چھُ محمد شعبانس تہِ ہیٚچھُن، فاطمہس تہِ ہیٚچھُن، کلثومس تہِ ہیٚچھُن، امام صٲبس تہِ ہیٚچھُن، مقتدی صٲبس تہِ ہیٚچھُن۔ تہٕ توے کوٚرُس شرح پانہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، طلب العلم فریضة على كل مسلم۔ پرٛٮ۪تھ کانٛہہ مُسلمان مرد تہٕ زٔنۍ بٔنۍزیو یہِ دیٖن ہیٚچھن وول، ہیٚچھن واجِنۍ۔ یُتھ نہٕ یہِ دیٖن ترٛٲیِو، یُتھ نہٕ تُہۍ دیٖن گژھِو مشرب میانیو اُمتیو۔ اگر یہِ دیٖن مٔشرووٕ، پتہٕ لٔگوٕ صرف دُنیاہس پتہٕ، تیٚلہِ تھٲیزیو یاد، تیٚلہِ ووٚن فاروق اعظم، سٲری پٔرِو، رضی اللہ تعالیٰ، فرمووُن، بہٕ چھُسو یتھ کتھِ تۄہہِ واتناون وول۔ فرمووُن، نحن قوم اعزنا اللہ بالاسلام۔ میں بھی مختلف معاملات سے گزر کے اس دین کی طرف آیا ہوں۔ بہٕ تہِ اوسُس جب رچھن وول، بہٕ تہِ اوسُس تیٖر رچھن وول۔ مجھے بھی ڈانٹ کھانی پڑی، مجھے بھی ڈانٹ ڈپٹ کھانی پڑی۔ مجھے بھی والد صاحب کہا کرتے تھے، اے عمر رضی اللہ تعالیٰ عنہ، مجھے لگتا ہے کہ آپ کچھ نہیں کرو گے۔ یہِ کٔمِس اوس مول ونان؟ فاروق اعظم رضی اللہ تعالیٰ عنہس۔ مگر ییٚلہِ مےٚ دیٖن کوٚر قبوٗل، ییٚلہِ مےٚ دیٖن ہیوٚچھ، کِتھ پٲٹھۍ ہیوٚچھُم؟ گوٚبرۍ میٲنۍ تھاوان یاد، بُزرگو چھُ بڑٮ۪ن نِش بوٗزمُت، گوٚبری یوت تھاوان یاد۔ بُزرگن چھُس نہٕ بہٕ زیادٕ، امہِ موٗجوٗب یِم چھِ بڑٮ۪ن بڑٮ۪ن نِش گٔمٕتۍ بوزان۔ أمِس اوس انصٲری مُسلمان ہمساے۔ کٔمِس؟ فاروق اعظم رضی اللہ تعالیٰ۔ دوٚپنَس، ہے، دُنیا تہِ چھُ کماوُن، دُکان تہِ چھُ ترٛاوُن، نوکری تہِ چھِ کرٕنۍ، زٔمیٖندٲری تہِ چھِ کرٕنۍ، مٔزوٗرۍ دۄہ تہِ چھُ کرُن، مگر ژٕ تہٕ بہٕ کرو پانہٕ ؤنۍ کولیبریشن، ژٕ تہٕ بہٕ کرو پانہٕ ؤنۍ بٲج وۄٹھ۔ اَکہِ دۄہ آسے بہٕ گژھان دُنیا کماونہِ، تَمہِ دۄہ آسکھ ژٕ روزان در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرا، یہِ چھُ ٹھیٖک چلان، مت ستاوس۔ یہِ چھُ ٹھیٖک چلان گوٚبرا۔ فرماوان، اَکہِ دۄہ آسے بہٕ گژھان، تَمہِ دۄہ آسکھ ژٕ روزان در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر شرط چھُ، ییٚلہِ بہٕ شامن آسے کامہِ دۄہ کٔرِتھ یِوان، بہٕ چھُسے رٹُن پانس برونٛٹھ کنہِ۔ مےٚ چھُے سُہ سورُے علم۔ علم ہیٚچھناوُن، سٲری معاملات ہیٚچھناوٕنۍ، یِم ژےٚ ہیٚچھمٕتۍ آسٮ۪تھ از دربارِ محمد رسول اللہ صلی اللہ علیہ۔ بیٚیہِ دۄہ آسے ژٕ گژھان کامہِ تہٕ بہٕ آسہٕ گژھان دربارِ نبویس اندر۔ ژٕ آسکھ شامن یِوان، شامن آسے بہٕ تہِ سورُے ہیٚچھناوان، یہِ مےٚ ہیٚچھمُت آسہِ از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ۔ وۄنۍ کوٗتاہ ہیوٚچھ؟ وۄنۍ چھُ وٕچھان خواب محمد رسول اللہ صلی اللہ علیہ وسلم۔ واریاہ صحابہ آیہِ ہاونہٕ، واریاہ مسلمان چھِ خوابس منٛز یِوان ہاونہٕ، یِمن چھِ قمیٖض زیبہِ تن، کٲنٛسہِ چھِ قمیٖض، یہِ چھِ تٔنِس تام، کٲنٛسہِ چھِ امہِ بۄن پام، کٲنٛسہِ چھِ کۄٹھٮ۪ن تام، کٲنٛسہِ چھِ گۄڈن تام۔ لیکن یۄس قمیٖض زیبہِ تن چھِ فاروق اعظم رضی اللہ تعالیٰ عنہس، یہِ قمیٖض چھِ زٔمیٖنس سۭتۍ رٔلِتھ پکان۔ فجر نماز پرنٲوُکھ، پنُن خواب کوٚرُکھ بیان۔ صحابو رضوان اللہ تعالیٰ علیہم اجمعین، مجھے خواب دکھایا گیا۔ کٲنٛسہِ ہٕنٛز قمیٖض ٲس تٔنِس تام، بۄن پام، کۄٹھٮ۪ن تام، گۄڈن تام۔ لیکن جب میں نے فاروق رضی اللہ تعالیٰ عنہ کو دیکھا تو اس کی قمیض زمین سے لگ جاتی تھی، گھسیٹ کے وہ چل جاتا تھا۔ ہتہٕ حض تعبیر ؤنِو۔ فرمووُکھ، تعبیر گوٚو العلم۔ تعبیر کیٛاہ گوٚو؟ یوٗتاہ علم کوٚر حٲصِل فاروق اعظم رضی اللہ تعالیٰ، پتہٕ درٛایہِ نبوت چہِ زبٲنہِ بشارت، لو کان بعدی نبی لکان عمر۔ ہرگاہ اسہِ پتہٕ آسہِ ہے کانٛہہ پیغمبر یِنہٕ وول، تیُتھ کوٚر کمال حٲصِل فاروق اعظمن رضی اللہ تعالیٰ عنہن۔ اسہِ پتہٕ آسہِ ہے تیٚلہِ پیغمبر فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یِہوٚے چھُ ونان، اگر تۄہہِ تہِ چھُ عزت تہٕ وقار ضروٗرت، یِم نہٕ أسۍ لژھِ چھِ گٔمٕتۍ، ٹچنگ زٕ عرب، 58 مسلمان ممالک۔ دپان، اگر تۄہہِ تہِ چھُ عزت ضروٗرت، سُہ کمہِ سۭتۍ چھُ؟ دُنیا کمٲیِو، بہٕ کرٕ نہٕ انکار۔ دُنیاہس اندر کٔرِو سٹرگل، بہٕ کرٕ نہٕ انکار۔ مگر نحن قوم اعزنا اللہ بالاسلام۔ سانہِ عزتُک اگر کانٛہہ چیٖز سبب چھُ، وہ بس اسلام ہے۔ ہم نے اسلام سیکھا، ہم نے اسلام پہ اپنے آپ کو عمل پیرا پیش کیا۔ فمہما ابتغینا العزۃ بغیرہ اذلنا اللہ۔ 33 پور بنٲوتو تُہۍ ہوٹل، یِتھ پٲٹھۍ بناوان چھِ آز عربہٕ تہِ تہٕ عجمہٕ تہِ۔ بنٲوتو 33 پور۔ مگر ییٚمہِ ساتہٕ تُہۍ اوٗنٹنہِ ہُنٛد دۄد ٲسِو چٮ۪وان، تَمہِ ساتہٕ آسہِ ہے سٲرسٕے دُنیاہَس تُہُنٛد روب۔ یِتھ پٲٹھۍ شاہ فیصلن ووٚن، ڈنکے کی چوٹ۔ أسۍ چھِ اوٗنٹنٮ۪ن ہُنٛد دۄد چٮ۪تھ گٔمٕتۍ بالغ، بیٚیہِ کھٔزٕر کھٮ۪تھ۔ اَسہِ چھَنہٕ تُہٕنٛز دھمکی ومکی وٮ۪ژان۔ أسۍ کرو بیٚیہِ سُے کلچر اڈاپٹ، لیکن آپ کے سامنے ہم مرعوب ہونے والے۔ آز آسن 33 پور ہوٹل، مگر یورٕ تہِ آسہِ کِک تہٕ فٹ بالہِ ہٕنٛدۍ پٲٹھۍ۔ وجہ؟ ہُہنٛدِ عزتُک راز اوس اسلام۔ سانہِ ذلتُک سبب چھُ اسلامس نِش دوٗریر۔ دُنیا چھُ آز پرٛٮ۪تھ کٲنٛسہِ۔ لاکھوں کی تعداد میں ایک جوان اپنا حساب شام کو اپنے والد کے سامنے پیش کرتا ہے۔ لچھ رۄپیہِ کٔر مےٚ سیل، 2 لچھ کٔر مےٚ سیل۔ ییٚلہِ بخاری کتاب الصلاۃ چھِ پران، جابر بن عبداللہ، سب پڑھیے رضی اللہ تعالیٰ۔ جابر بن عبداللہ رضی اللہ، بہٕ زانکھ بہٕ 70 مسلمان۔ کٔژ؟ ما كان له ثوبان على عهد النبي صلى الله عليه وسلم۔ تِمن 70 چھُنہٕ مےٚ پننہِ زندگی منٛز دوٚیِم قمیٖض یزار وٕچھمُت کینٛہہ۔ تِمن 70ؤنی اوس اکوے قمیٖض یزار۔ ییٚلہِ مل پیٚیہِ ہے، گۄڈٕ اوس چھلان یزار، توٚتام اوس روزان قمیٖضہِ منٛز۔ ییٚلہِ یزار ہۄکھِ ہے، پتہٕ اوس کڑان قمیٖض، پتہٕ اوس چھلان۔ مگر رعب کیٛاہ اوس، عزت کیٛاہ اوس، وقار کیٛاہ اوس، مقام کیٛاہ اوس، عظمت کیٛاہ اوس، بلندی کیٛاہ ٲس۔ اللہ اکبر۔ احتذى عرش الرحمن۔ ان میں سے جب کوئی فوت ہوتا تھا، احتذى عرش الرحمن، عرش اوس ہلان ییٚلہِ تِمو منٛز کانٛہہ اوس فوت سپدان۔ تھر ٲس وۄتھان کتھ؟ عرشس ٲس تھر۔ ہم بھی مسلمان ہیں، ہم بھی نام لیوا ہیں۔ اگر اسہِ دکہٕ تہٕ دٲلۍ آسن، عرشس چھا تھر وۄتھان؟ تھر چھا وۄتھان؟ واریاہ بچہِ چھِ فاقہٕ دادِ مران۔ مران چھا؟ واریاہ مسلمان چھِ فاقہٕ دادِ وٕنکیٚنس سوشل میڈیاہس پٮ۪ٹھ پنُن ویڈیو اپلوڈ کران۔ یِتھ پٲٹھۍ ہاوان۔ تھر چھا عرشس وۄتھان؟ رب العالمینس نِش چھُنہٕ ناوس وزن۔ تتہِ چھُ وٕچھُن أمِس کوٗتاہ چھُ اسلام، أمِس کوٗتاہ چھُ اسلام، أمِس کوٗتاہ چھُ اسلامس پٮ۪ٹھ عمل۔ فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ ونان، سانہِ عزتُک راز چھُ اسلام۔ ییٚلہِ تُہۍ اسلام ترٲیِتھ بنگلن منٛز عزت ژھٲنٛڈِو، یہِ کہِ یِمن پلون منٛز عزت ژھٲنٛڈِو، پلون منٛز، کاراکُلین منٛز عزت ژھٲنٛڈِو، ییٚلہِ تُہۍ کمپلیکسس منٛز عزت ژھٲنٛڈِو، ییٚلہِ تُہۍ فیکٹرین منٛز عزت ژھٲنٛڈِو، ییٚلہِ تُہۍ کمپنین منٛز عزت ژھٲنٛڈِو، تیٚلہِ روٗزِو تیار۔ فمهما ابتغينا العزة بغيره أذلنا الله۔ تیٚلہِ روٗزِو تیار، یہِ آسہِ نہٕ تُہُنٛد گولڈن پیریڈ کینٛہہ، یہِ آسہِ تُہُنٛد ڈارک پیریڈ۔ کیٛاہ آسہِ؟ Dark period. یہِ آسہِ تُہنٛدِ ذلتُک تہٕ رسوٲیی ہُنٛد پیریڈ۔ اوے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہن فرمووُکھ، بلغوا، سٲری بٔنۍزیو مبلغ، سٲری بٔنۍزیو اسلام پروپوگیٹ کرن وٲلۍ۔ بلغوا عنی، میانہِ طرفہٕ بٔنۍزیو مبلغ، میانہِ طرفہٕ بٔنۍزیو نمایندٕ، میانہِ طرفہٕ بٔنۍزیو ہیٚچھناون وٲلۍ، میانہِ طرفہٕ بٔنۍزیو گامہٕ گامہٕ پھیرن وٲلۍ، گلی پتہٕ گلی پھیرن وٲلۍ، مسجد پتہٕ مسجد پھیرن وٲلۍ۔ یہِ دیٖن ہیٚچھزیو، یہِ دیٖن ہیٚچھنٲیزیو، یہِ دیٖن ہیٚچھزیو، یہِ دیٖن ہیٚچھنٲیزیو۔ یہِ چھُ فرض کوٚرمُت ربن، یہِ چھُ فرض کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ دیٖنس چھُ پانٛژھ شعبہٕ۔ کٔژ شعبہٕ؟ پانٛژھ۔ پانٛژوے ہیٚچھزیو۔ ہیٚچھوا؟ انشاءاللہ۔ گوٚبرۍ میٲنۍ، تُہی کٔرزیو زیادٕ پہمتھ پنُن پان حساس تہٕ بیدار پیش۔ باٹنی تہِ پٔرِو، زولجی تہِ پٔرِو، کیمسٹری تہِ پٔرِو، کمپیٹیٹو ایگزام تہِ کٔرِو کوالیفاے، نیٹ تہِ کٔرِو کوالیفاے، ہاے کلاس بزنس مین تہِ بٔنِو، پروفیسر تہِ بٔنِو، لیکچرر تہِ بٔنِو۔ مگر یُس چیٖز کمپلسری چھُ، یُس کمپلیٹ وے آف لائف چھُ، یِمن کُن ژٕ وٕچھان چھُکھ، تِہنٛزٕ فایلہٕ چھِ آز نٮ۪بر نیران۔ تتہِ کیٛاہ چھُ؟ درٛایا فایلہٕ، درٛایا؟ درٛایا کِنہٕ نہٕ؟ تتہِ کیٛاہ درٛاو؟ ایکسپلائٹیشن، استحصال، کچھ بھی نہیں، کچھ بھی نہیں، ذرہ بھر انسانیت کی رمق باقی نہیں ہے۔ ان کے یہاں انسانیت مر چکی ہے، ان کے یہاں انسانیت دفن ہو چکی ہے، ان کے یہاں انسانیت کا کوئی وزن نہیں ہے، ان کے یہاں بچوں کا کوئی مقام نہیں ہے۔ اگر آپ کچھ دنیا کو دینا چاہتے ہو تو آپ کو آگے آنے کی ضرورت ہے اور سیکھنے کی ضرورت ہے۔ ژٕ چھُکھ تٔمِس پیغمبر صلی اللہ علیہ وسلم سُنٛد اُمتی، ییٚمِس متعلق غٲر گٔے وننہٕ خٲطرٕ تیار۔ A big revolution in a short period. In my opinion, he must be called the savior of humanity. الحق ما شهدت به الأعداء۔ حق گوٚو سُہ ییٚمِچ غٲر گوٲہی۔ ڈاکٹر راما کرشن راو گوٚو وننہٕ خٲطرٕ تیار۔ غٲر گٔے وننہٕ خٲطرٕ تیار۔ اگر آز تہِ چھِ انسانیتس نجات مطلوب، تیٚلہِ گٔژھِن سٲری تٔتھۍ نایہِ منٛز سوار، یُس ناو ہٮ۪تھ آو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم تہِ باقٕے چیٖز چھِ، تِمو سۭتۍ چھُنہٕ نجات میلن وول۔ تتہِ چھُ صرف استحصال، تتہِ چھُنہٕ انسانیت۔ مگر از کیٛاہ چھِ سٲنۍ حال؟ أسۍ چھا ہیٚچھنہٕ خٲطرٕ تیار؟ اتھ ووٚن اسلام آباد کہِ أکۍ یارن نعت خوانن، دوٚپُن، مالٮ۪ن تہِ فکر بدلٕے، ماجن تہِ فکر بدلٕے۔ متہٕ گٔژھتن میٹرکس تام درسگاہ، ٹویلتھس تام درسگاہ، بیٚیہِ ہن پکہٕ بہٕ برونٛٹھ۔ متہٕ تگہِ تٔمِس خاندر کرنہٕ پتہٕ تہِ سورہ فاتحہ پرُن۔ مٲلِس ماجہِ چھا فکر میانیو مسلمانو؟ فکر چھا؟ اگر باٹنی کلاس مِس گوٚو، کالچن چھُ دۄن بٲژن گژھان لڑٲے۔ مےٚ کوٚرُے سرن فون، ییٚمۍ چھُے نہٕ باٹنی کلاس دیُتمُت۔ کٔمۍ کوٚر فون؟ سرن۔ أمِس ؤنۍ زِ انڈایریکٹلی خاندارنہِ کُن گژھان۔ مول حظ، خاندار حظ متوجہ۔ أمِس ؤنۍ زِ اگر أزکہِ پتہٕ کمپلینٹ آیہِ، ییٚتہِ چھے نہٕ جاے، بہٕ چھُس پنُن خوٗن زالان، ژےٚ چھُے کوچنگ سینٹر خٲطرٕ فیس، بہٕ کرٕ نہٕ انکار، مگر یِہوٚے بچہِ، یہِ کٔرتن خاندر، أمِس مت ٲسۍتن امہِ پتہٕ پتہٕے اسلامٕکۍ پانٛژھ شعبہٕ۔ فکر چھا؟ فکر چھا؟ توے ووٚن خالدن، دوٚپُن، مالٮ۪ن تہِ فکر بدلٕے، ماجن تہِ فکر بدلٕے۔ ہیٚچھنایہِ کُس شُرٮ۪ن وۄنی لسنُک مقام، ہے ہے۔ یہِ کتھ پتہٕ؟ جیٚمہِ چھُ ٹورنامنٹُک فاینل۔ کٲشُر چھُ ییٚتہِ پٮ۪ٹھ نیران 5000 رۄپیہِ خرچاوان۔ جیٚمہِ چھُ خبر بارہمولہُک ٹیٖم، سرینگرُک ٹیٖم، اننت ناگُک ٹیٖم، یِمن چھِ پنٕنۍ فین فالوئنگ۔ چھکھ نا؟ فین فالوور چھِ کران کالے صحیح، دپان صُبحن چھُ سٲنِس ٹیٖمس فاینل۔ یِم چھِ 10,000 رۄپیہِ دِنہٕ خٲطرٕ تیار۔ کرکٹ تماشہِ وٕچھ وٕچھی وقتُک ضیاع چھُ سہلٕے۔ گٔژھتن روتل، گٔژھتن دۄہل، گٔژھتن زٕ دۄہ، گٔژھتن ترٛےٚ دۄہ، اَمیُک چھُنہٕ پرواہ۔ کرکٹ تماشہِ وٕچھ وٕچھی وقتُک ضیاع چھُ سہلٕے۔ ماہِ رمضان چھُ یِنہٕ وول، قاری قرآن چھُ۔ أمۍ دیُت گۄڈٕنِکۍ دۄہ 1 گنٹہٕ تہٕ 25 منٹ، یا دِتِن 20 منٹ۔ یکدم گٔے شفیق صٲبس برونٛٹھ کُن، یکدم گٔے انتظامیہس برونٛٹھ کُن۔ أمِس دپہٕ حظ، زیادٕ مہٕ لاگ وقت، 45، 50، 55 منٹ گٔے ٹھیٖک۔ یہِ شوٗبہِ نہٕ زیادٕ۔ ادٕ ہوٚتہِ گژھِ تِم 4-4 گنٹہٕ۔ آز چھِ کمٕے پہم اوے، کیازِ چوکا تہٕ چھکا چھُ۔ چوکا تہٕ چھکا چھُ، تمہِ موٗجوٗب آسن واریاہ وٕنکیٚنس موبایلس پننہِ أچھ زٕ رلٲیِتھ۔ کیازِ تِمن چھُ شاید پننہِ جایہِ خیال، امہِ سۭتۍ چھِ سانہِ زندگی کینٛہہ تام میلن وول۔ یہِ چھُ کٲشِر پٲٹھۍ ترجمٲنی کران۔ کرکٹ تماشہِ وٕچھ وٕچھی وقتُک ضیاع چھُ سہلٕے۔ قرأت یوٚد زیٖٹھ گٔے، پتہٕ ووٚتھ شور ہے ہے۔ قرأت یوٚد زیٖٹھ گٔے، پتہٕ ووٚتھ شور ہاے ہاے۔ پتہٕ ونان رشتہٕ دارن، ووٚن خالدس رفیقو، گۄڈٕ پر تہٕ بن ژٕ افسر، ادٕ کر نثار دیٖنس یِم صبح شام ہاے ہاے، ادٕ کر نثار دیٖنس یِم صبح شام ہاے ہاے۔ وۄنۍ کیٛاہ اوس کرُن؟ یس مسلمس صحابی شُبہن تھاوٕنۍ أچھن تل۔ یا اوس 9 وُہُر یا اوس 7 وُہُر۔ انس بن مالک، سٲری پٔرِو رضی اللہ تعالیٰ۔ مالک اوس کٲفر، مگر موج ٲس اُمہِ سلیم، سٲری پٔرِو رضی اللہ تعالیٰ عنہا۔ ییٚمۍ سُنٛد نکاح تۄہہِ بوٗزمُت آسہِ۔ ییٚلہِ أمِس خاندار گُزریو، عدت گُزرے، اَمہِ پتہٕ سوٗز مدیٖنٕکۍ بٔڑۍ مہنی پیغامِ نکاح۔ تٔمِس گوٚو خیال، یہِ بوزِ میون پیغام، أمِس یی نہٕ پژھ۔ دَپہِ، مےٚ چھُ سوزُن ابو طلحہ پیغامِ۔ مےٚ نِش چھُ سۄن، مےٚ نِش چھِ چاندۍ، مےٚ نِش چھِ فیکٹریز، مےٚ نِش چھِ دینار، مےٚ نِش چھِ درہم۔ مگر تتہِ اوس معیار بدل، اسہِ نِش چھُ معیار بدل۔ فرمانس، انی اسلمت، فإن اسلمت نکحتک۔ ژےٚ تہٕ مےٚ گژھی نہٕ توٚت تام نکاح، یوٚت تام نہٕ ژٕ تہِ مانکھ یہِ مےٚ چھُ مونمُت۔ اگر اسلام کرکھ قبول، تیٚلہِ چھَس بہٕ ژےٚ سۭتۍ نکاح کرنہٕ خٲطرٕ تیار۔ پتہٕ آسی ژےٚ خیال، أمِس گژھِ لالٕچ، یہِ دِیہِ مےٚ مہر لچھ کرور۔ بہٕ تھاوٕ کائناتس اندر یہِ شان تہٕ یہِ عظمت۔ کٔرنس اللہ تعالیٰ مزید پننِس رحمتس اندر جاے۔ أسۍ تہِ کٔرِن یِژھے ماجہِ کورِ تہٕ ہمشیر عطا۔ سانٮ۪ن ماجن تہٕ کورٮ۪ن تہِ کٔرِن یِہوٚے کردار تہٕ گفتار عطا۔ فرمونس، ژےٚ ما خیال یہِ منٛگہِ مےٚ مہرس منٛز دینار تہٕ درہم؟ بہٕ چھُسے ونان، چٲنِس تہٕ میٲنِس نکاحس روزِ مہر چون قبول اسلام۔ چون قبول، مےٚ چھُنہٕ کٕہٕنۍ رۄپے ضروٗرت، ژٕ کر صرف اسلام قبول، بہٕ چھَس ژےٚ سۭتۍ نکاح کرنہٕ خٲطرٕ۔ أمی وٕچھ 7 وُہُر یا 9 وُہُر چھُ علماء لیکھان۔ تمہِ ساتہٕ ٲس أمِس یِژھ غُربت، مےٚ چھُ پوٚرمُت، اگر کٲنٛسہِ میون پرُن باسہِ کمزور، سُہ کٔرۍزیو مےٚ تصحیح۔ أمِس ٲس نہٕ بچس یزار سُونُک طاقت۔ أمۍ کٔر ڈُپٹس زٕ حصہٕ۔ أکِس حصس بنووُن بچس یزار، بیٚیہِ حصہٕ چھُپووُن پنُن سر، تتھ ونہٕ بہٕ سرِ مبارک، ون سا کِنہٕ نہٕ؟ بیٚیہِ حصہٕ سۭتۍ۔ 7 وُہُر تہٕ 9 وُہُر اوٚنُن، ایڈمِشن کوٚرنس تتھ دارالعلومس منٛز، تتھ درسگاہس منٛز، ییٚتہِ پرنسپل اوس محمد رسول اللہ صلی اللہ علیہ۔ 9 وُہُر کوٚرُن حوالہٕ پنُن اولاد جناب محمد رسول اللہ۔ مےٚ کوٚر مِلِک ٹیٖتھ یِنَے پنُن بچہِ کرٛنٛچس حوالہٕ۔ کتھ کوٚرُم حوالہٕ؟ کرٛنٛچ۔ مےٚ کوٚر انگلش میڈیمس حوالہٕ۔ مےٚ کوٚر مشینری سکوٗلس حوالہٕ، ییٚتہِ فار فلنگ ایریہٕکۍ مُسلمان مٲلۍ چھِ راتس نایہِ منٛز راتھ گُزاران۔ مشینری سکوٗلُک فارم چھُ صُبحن حٲصِل کرُن، بہٕ گژھٕ آسُن گۄڈٕنیتھ لاینہِ منٛز۔ ادٕ تتہِ رٲوتن میٲنِس نیٚچوِس تہٕ کورِ دیٖنٕے اسلامٕے، مگر میون نیٚچو گژھِ انگریزی ہیٚچھُن، یہِ گژھِ بوٗلۍ پرُن سۄے، ییٚمۍ بولہِ از مُسلمان چھُ مرعوب کوٚرمُت۔ أمِس قرآن ٲسۍتن یا أمِس حدیث ٲسۍتن یا أمِس سیرت ٲسۍتن یا أمِس اسلامٕکۍ پانٛژھ شعبہٕ معلوٗم ٲسۍتن یا مت ٲسۍتن۔ أمِس کیٛاہ چھُ؟ أمِس گژھِ تہِ آسُن یتھ کُن از سماج مٲیِل چھُ۔ ہے من چھو تِژھے کوٗرِ، ہمساے کورِ نی زٕ نمبر علاوٕ۔ ییٚمۍ چھِ أنۍمٕتۍ 493، أمۍ کوٗتاہ أنۍمٕتۍ؟ 495۔ کالچن چھُ لگان اکاؤنٹیبلٹی، احتساب۔ ہمساے کورِ کیازِ نی زٕ نمبر علاوٕ؟ ہے با کوٚرتھس ژےٚ کمزور ہمساین منٛز۔ أمۍ سٕنٛز کورِ نی 495، میانہِ کورِ نی 493۔ أمۍ سٕنٛدِ نیٚچوۍ نی 497، میٲنۍ نیٚچوۍ نی 495۔ ترٛٮ۪ن نمبرن پٮ۪ٹھ چھُ رٮ۪تس افسوس گژھان، مگر 497 نِنہٕ وول مت ٲسۍتن میٹرکس تام زٕہٕے مسجد۔ فکر چھا؟ فکر چھا؟ لڑایہِ بغٲر، جھگڑٕ بغٲر، ہمہِ بغٲر، مسلکی تضاد بغٲر۔ یہِ مت ٲسۍتن ایم اے کرنس تام مسجد۔ بہٕ چھُس پھیران ییٚمے اسلام کہِ برکت سٲرسٕے۔ أکِس علاقس گوس بہٕ، تتہِ ووٚن مےٚ تمہِ علاقہٕ کیو مسلمانو، 23 وُہُر چھُ جوان۔ کٔژ وُہُر؟ دوٚپُکھ، کٕہٕنۍ دی نہٕ گامہٕ منٛز گوٲہی، 23 ؤرین منٛز چھُ یہِ اکہِ لٹہِ کٲنٛسہِ وٕچھمُت مسجد منٛز۔ کٔژ وُہُر چھُ؟ 23 وُہُر۔ بین العبد والکفر والشرک ترک الصلاۃ۔ أکِس مشرکس، أکِس کافرس تہٕ أکِس مسلمانس یۄس عمل چھِ فرق کرن واجِنۍ، سۄ کۄس چھِ؟ یُس 23 وُہُر وٲتِتھ آسہِ نہٕ اکہِ لٹہِ تہِ مسجد منٛز ژامُت۔ تۄہہِ چھا باسان سُہ آسہِ روٗدمُت مسلمان؟ مسلمان آسہِ روٗدمُت؟ تۄہہِ چھا پتہ تٔمِس آسہِ روٗزمٕژ اسلٲمی فکر؟ سُہ آسہِ بدل فکرِ نال۔ شاید آسہِ سُہ ایتھیزمُک شکار، سُہ آسہِ أنٛدرۍ أنٛدرۍ ایتھسٹ بنیومُت۔ اتہِ کوٚر 7 وُہُر یا 9 وُہرٕے اُمہِ سلیمن پنُن اولاد حوالہٕ کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرۍ میٲنۍ تھٲیزیو توجہ۔ تہٕ اکہِ لٹہِ آیہِ پانہٕ عرض کوٚرُن، ادعو اللہ۔ تُلکھ نہ حض پنٕنۍ دستِ مبارک، یا رسول اللہ صلی اللہ علیہ وسلم۔ ادعو اللہ۔ دعا کٔرِو حض۔ فرموس، کٔمۍ سٕنٛدِ خٲطرٕ؟ أمۍ سٕے یُس مےٚ 7 وُہُر یا 9 وُہُر کوٚرُے حوالہٕ۔ وۄنۍ ہیوٚتُن یہِ بوٚڑ گژھُن۔ أمِس کرتا حض دعا، یا رسول اللہ۔ أمۍ کٔرٕے نہ حض خدمت۔ أمِس میٲنِس گوٚبرس کرتہٕ دعا۔ پیغمبر کریم صلی اللہ علیہ وسلم تُل دستِ مبارک، کٔرِن یِم دعاہٕکۍ الفاظ سانٮ۪ن اولادن ہٕنٛدِ حق تہِ قبوٗل۔ فرموس، اللہم بارک، اللہم بارک، پروردگارا برکت کر عطا۔ اللہم بارک لہ فی مالہ و عمرہ و ولدہ وبارک لہ فیما اعطیتہ۔ پروردگارا، موج چھِ آمٕژ أمۍ سٕنٛز دعا کرناونہِ، بہٕ چھُس أمِس گوٚبرٕ سٕنٛدِس حقس اندر دعا منگان۔ مالس تہِ کٔرزٮ۪س برکت، عمرِ تہِ کٔرزٮ۪س برکت، اولادن تہِ کٔرزٮ۪س برکت۔ یہِ کینٛژھا أمِس سوزٮ۪کھ، تتھ کٔرزٮ۪س برکت عطا۔ دپان، دعا کوٚر قبوٗل پروردگارن۔ کرکھ نا سانٮ۪ن اولادن ہٕنٛدِ حق تہِ قبوٗل، کرکھ نا ونن وٲلۍ سٕنٛدِ حق تہِ قبوٗل، بوزن والٮ۪ن ہٕنٛدِ حق تہِ قبوٗل۔ فرماوان، باغ ٲسۍ سارنٕے، مےٚ تہِ اوس باغہٕ ٹُکرا۔ سارنٕے مدیٖنہٕ کٮ۪ن باغہٕ والٮ۪ن اوس باغس نیران اکہِ لٹہِ فصل ؤریس اندر، مگر میٲنِس باغس اوس دۄیہِ لٹہِ فصل کران عطا پروردگار۔ کیٛاہ کران عطا؟ دۄیہِ لٹہِ کران فصل عطا۔ اولادن ہُنٛد وٕچھنووُس رۄبن 110 ہُنٛد بہار۔ 110 بٲژن اوسُس زیُٹھ۔ کُس؟ انس بن۔ کٔژن بٲژن؟ 100۔ اللہ اکبر۔ اولاد، تِہنٛدۍ اولاد، تِہنٛدۍ اولاد، تِہنٛدۍ اولاد۔ 110 بٲژن ہُنٛد زیُٹھ بنوو ذاتِ پاکہِ حضرت اللہ جل شانہ۔ برونٛٹھ پہم پٔکِو۔ وبارک لہ فیما اعطیتہ۔ بیٚیہِ کٔرۍزٮ۪س تتھ سٲرسٕے برکت، یہِ کینٛہہ ژٕ أمِس عطا۔ أمِس اوس غلام اکھ، تٔمِس اوس ناو سیرین۔ کیٛاہ اوسُس ناو؟ سیرین۔ سٲری پٔرِو رحمت اللہ۔ یہِ چھُ تابعی۔ أمۍ سُنٛدُے نیٚچوٗ بنیو صحابو پتہٕ ساروٕے کھۄتہٕ زیادٕ علمِ تعبیر الرؤیا زانن وول۔ تٔمِس اوس ناو محمد ابن سیرین۔ کیٛاہ اوسُس ناو؟ اما یہِ کیٛازِ بنیو ساروٕے کھۄتہٕ زیادٕ علمِ تعبیر الرؤیا زانن وول؟ ییٚلہِ تحقیق کوٚر علماہو، دوٚپُکھ، أمِس چھُ تَمہِ دُہُک اثر یُس انس بن مالکس کوٚر محمد رسول اللہ۔ کمہِ دُہُک اثر؟ یُس کٔمِس آو کرنہٕ؟ انس بن۔ تُہۍ ہیٚکِو سوال کٔرِتھ، کِتھ پٲٹھۍ حظ؟ کیٛازِ سیرین اوس غلام کٔمِس؟ انس بن۔ سارنٕے مکاتبِ فکرن تہٕ سارنٕے سکول آف تھاٹ والٮ۪ن نِش چھُ غلام یِوان پنٕنۍ پراپرٹی مُجرا۔ غلام کیٛاہ چھُ یِوان؟ پراپرٹی مُجرا۔ رسول اللہ صلی اللہ علیہ وسلم اوس دعا کوٚرمُت، یہِ کینٛژھا انس بن مالکس پراپرٹی چھِ، تتھ کٔرۍ زِ برکت۔ امہِ دُہُک اثر ووت غلامس تہِ۔ غلامس سوٗز پروردگارن اولاد۔ غلامن کوٚر اولادس ناو محمد۔ کیٛاہ کوٚرنس ناو؟ یہِ بنیو تیوٗتاہ بوٚڑ عٲلم صحابو پتہٕ، یُس ساروٕے کھۄتہٕ زیادٕ علمِ تعبیر الرؤیا زانن وول، سُہ چھُ محمد ابن سیرین رحمت اللہ، رحمت اللہ علیہ۔ میانیو عزیزو، میانیو شفیقو، اسہِ چھِ مِس کیلکولیشن۔ اگر أسۍ دیٖن سوز، اگر أسۍ دیٖن پوٚر، اگر أسۍ دیٖنہٕ خٲطرٕ دۄہ دیُت، اگر أسۍ جماعت خٲطرٕ پنُن وقت کوٚر صرف، اگر أسۍ درسِ قرآنس بیٖٹھۍ، اگر أسۍ درسِ حدیثس بیٖٹھۍ، اسہِ گژھِ شاید فاینانشلی کمزوری، اسہِ گژھِ شاید دُنیٲوی طور کمزوری۔ حدیث بوٗزِو تُہۍ گوٚبرۍ میٲنۍ، بہٕ چھُس وُنہِ کران شرح، مےٚ مۄکلن نہٕ تِم پانٛژھ شعبہٕ۔ بہٕ چھُس شرح کران، اسہِ پٮ۪ٹھ چھُ علم حٲصِل کرُن فرض۔ صحابو کوٚر اتھ پٮ۪ٹھ عمل، تِم گٔے ابدی الآباد۔ أسۍ گٔے دیٖن تراوان پسِ پُش، أسۍ گٔے ذلیل تہٕ بہت ہونے کے باوجود ہمارے گھروں میں بے قراری پائی جاتی ہے، ہمارے گھروں میں بے سکونی نظر آتی ہے، ہمارے گھر ویران نظر آتے ہیں۔ بہت کچھ ہونے کے باوجود ہمارا اولاد ہم سے روٹھا ہوا نظر آتا ہے، بگڑا ہوا نظر آتا ہے، نافرمان نظر آتا ہے۔ آپ کو لگتا ہے کہ شاید بڑا آفیسر بنانے سے میں نے اپنی ذمہ داری نبھائی، اپنی ذمہ داری کا حق ادا کیا؟ قطعاً واللہ، قطعاً واللہ، قطعاً واللہ۔ بوٚڑ بار آفیسر بناوتن پنُن نیٚچوٗ، پنٕنۍ کوٗر، حق ہیوٚکُکھ نہٕ وٲلِتھ۔ ما نهل والد عن ولده إلا من حسن أدب۔ اگرچہ اتھ حدیثس کینٛہہ علماء چھِ کران کلام، گوٚبرۍ میٲنۍ تھٲیزیو یاد، مگر اس کے باوجود مانان چھِ یہِ حدیث صحیح۔ فرماوُکھ، کٕہٕنۍ تہِ بوٚڑ تحفہٕ چھُنہٕ مٲلۍ سُنٛد اولادس تیوٗتاہ عظیٖم، یوٗتاہ تٔمِس حسنِ ادب چھُ۔ یوٗتاہ تٔمِس کیٛاہ چھُ؟ ییٚلہِ ژےٚ پنُن اولاد آسٮ۪تھ لۄکچار پٮ۪ٹھٕے بنوومُت با اخلاق تہٕ با، یہِ اخلاق کتہِ ہیٚچھِ سُہ؟ باٹنی، زولجی، کیمسٹری، فزکس اندر چھُنہٕ آداب تہٕ اخلاق۔ تتہِ چھِ بس انفارمیشن، نالج۔ وہاں پہ اخلاق اور آداب کا کوئی نمونہ آپ کو نظر نہیں آئے گا۔ آداب اور اخلاق سکھانے کے لیے ہمیں قرآن سے رشتہ مضبوط سے مضبوط تر کرنا ہوگا، حدیث سے اپنا رشتہ مضبوط سے مضبوط تر کرنا ہوگا۔ کیازِ اولادس آسہِ تیٚلہِ پتہ، وبالوالدین۔ کینٛہہ چھُنہٕ کنہِ پرِ کِس مُسلمانس، نوگام کِس مُسلمانس، پہرِ کِس مُسلمانس، ساوتھ کِس مُسلمانس، سینٹر کِس تہٕ نارتھ کِس مُسلمانس از اجازت سُہ کرِ پننٮ۪ن اولادن ہٕنٛز شکایت۔ سُہ مول ہیٚکہِ شکایت کٔرِتھ، ییٚمۍ مٲلۍ گۄڈٕنیتھ قرآن کتبِ ستہ پرنومُت آسہِ۔ اگر امہِ پتہٕ اولاد نیرِ نافرمان، أسۍ کرو شکایت قبول۔ اگر نہٕ ژےٚ اولاد قرآن پرنووُتھ، کتبِ ستہ پرنووُتھ، پتہٕ اگر سُہ نافرمان درٛاو، یہِ چھُنہٕ اولادس قصوٗر۔ یہِ کٔمِس چھُ قصوٗر؟ یہِ کٔمِس چھُ قصوٗر؟ مٲلِس ماجہِ چھُ قصوٗر۔ کیازِ؟ فاروق اعظمس نِش آو مول رضی اللہ تعالیٰ عنہ۔ نیٚچُو چھُم سٮ۪ٹھاہ بے عزتی کران، بگڑیومُت، سُہ چھُم مار پیٖٹ کران۔ فاروق اعظم سٕنٛدِ وقتہٕ رضی اللہ تعالیٰ عنہ أنۍہُن سُہ گرفتار کٔرِتھ۔ نیٚچُو حض، نیٚچُو اوٚنُکھ گرفتار کٔرِتھ۔ ہے مٲلِس کیازِ حض چھُکھ لایان؟ ہے مٲلِس کیازِ حض چھُکھ بے عزتی کران؟ أمِس تہِ اوس حض کینٛہہ میون حق، پتہٕ دِ حض مےٚ سزا۔ أمِس اوس حض کینٛہہ حق میون؟ اہن سا گوٚبرا، وَن حض کیٛاہ؟ گۄڈٕنیُک حق اوس چٲنِس مٲلِس چون، ییٚلہِ أمۍ چانہِ ماجہِ ہُنٛد کوٚر انتخاب، سُہ گوٚژھ آسُن دیٖنہٕ کِس بُنیادس پٮ۪ٹھ۔ کتھ؟ دیٖنہٕ کِس بُنیادس پٮ۪ٹھ۔ تَلہٕ حض أمِس پرٛژھکھ میٲنِس مٲلِس، ییٚلہِ ژےٚ میانہِ ماجہِ ہُنٛد انتخاب چھُتھ کوٚرمُت، سۄ کۄس چھِ؟ فرمونس، سۄ چھِ مجوسی، آتش پرست۔ کیٛاہ چھِ؟ آتش پرست۔ امہِ پتہٕ ییٚلہِ ژٕ زاکھ وۄنۍ، تمہِ پتہٕ اوسُس دوٚیِم حق، أمِس اوس کرُن پننِس بچس اسلٲمی ناو، رُت ناو۔ پرٛژھتس، دپتس، ناو کیٛاہ کوٚرتھم؟ ناو چھُم جعل، جیم عین تہٕ لام۔ یہِ چھُ آسان گندگی منٛز کیوٚم۔ کیٛاہ چھُ آسان؟ ناو کیٛاہ چھُن أمۍ کوٚرمُت؟ جعل۔ امہِ پتہٕ کیٛاہ حض حق اوسُس؟ یُتھُے ژٕ فصیح اللسان بنییکھ، زبان آیایی، امہِ پتہٕ اوس سُہ ہیٚچھناوُن حسنِ ادب، حسنِ۔ تَلہٕ حض أمِس وَنکھ، زانٛہہ چھُتھا مےٚ قرآنِ مجیدٕچ اکھ آیت ہیٚچھنٲومٕژ، اکھ حدیث مبارک ہیٚچھنومُت، اکھ دعا ہیٚچھنومُت؟ تَلہٕ حض پرٛژھ میٲنِس ابا جانس۔ فاروق اعظم رضی اللہ تعالیٰ عنہ ووٚتھ مٲلِس، قصوٗر چھُے؟ قصوٗر چھُے؟ قصوٗر چھُے پانس۔ قصوٗر چھُے؟ ییٚلہِ اولاد ژٕ دیٖن پرناوہن، گوٚبرۍ میٲنۍ تھاین یاد، تیٚلہِ چھُ پتہٕ اولاد بنان تیُتھ، سُہ چھُ دپان، بہٕ چھُس نہٕ دوٚیمِس پورس منٛز کھوٚتمُتُے۔ ماجہِ ہٕنٛزِ موجوٗدگی اندر، ماجہِ ہٕنٛزِ، کیازِ چھُس نہٕ کھوٚتمُت؟ فرماوان، موج ٲس آسان بۄنہٕ کنہِ۔ مےٚ اوس باسان، اگر بہٕ دوٚیمِس پورس کھسہٕ، یہِ گژھِ ماجہِ ہٕنٛدِس قدر و منزلتس سۭتۍ کمی۔ بہٕ چھُس نہٕ ماجہِ ہٕنٛزِ موجوٗدگی اندر گۄڈٕنِکۍ پور پٮ۪ٹھ دوٚیمِس پورس کھوٚتمُت۔ یہِ نہ حض چھُ عام، یہِ چھُ امام بخاری سُنٛد وۄستاد کران بیان۔ سٲری پٔرِو رحمت اللہ۔ امام بخاری سٕنٛدِس وۄستادس پرٛژھُکھ، دوٚپُکھ، ژٕ کیازِ کھوٚتُکھ نہٕ؟ دوٚپُکھ، موج آسہِ بۄنہٕ کنہِ، بہٕ آسہٕ، مےٚ باسیو، یہِ چھُ مٲلِس ماجہِ ہٕنٛدِس قدر و منزلتس منٛز کمی۔ مےٚ چھُنہٕ کھیوٚمتُے زانٛہہ ماجہِ سۭتۍ یِکوَٹہٕ أکسٕے بانس اندر بالغ گژھنہٕ پتہٕ۔ فرموس، کیازِ؟ دوٚپُن، مےٚ سوٗنٛچ، اگر مےٚ ماجہِ سۭتۍ غذا ہیوٚت تناول کرُن، اگر مےٚ مال کُنہِ چیٖزس کُن پیوٚو، أتھۍ چیٖزس کُن پیوٚو مال میانہِ ماجہِ تہِ۔ اگر مےٚ ماجہِ ہٕنٛدِ اتھٕ نِنہٕ برونٛٹھ پنُن اتھٕ تتھ چیٖزس کُن نیوٗ، بہٕ ما گژھٕ نافرمانن اندر؟ بہٕ ما گژھٕ نافرمانن اندر؟ یہِ سبق چھُنہٕ باٹنی تہٕ زالجی اندر۔ یہِ سبق چھُ بخاری شریف کِس شرحس منٛز۔ یہِ سبق چھُ مسلم، ترمذی، ابو داؤد، ابن ماجہ۔ یہِ چھُ سنن ترمذی، عبداللہ بن عمر رضی اللہ عنہما کرن بیان، فرماون، أن رجلا أتى النبي۔